وَنو، کیٛاہ بہٕ کَرٕ یورٕ؟ یہِ چھُ دُنیا بے وفا۔ سٲرسٕے ٲخٕر ییٚلہِ گژھِ فانو، یہِ چھُ دُنیا بے وفا۔ ترٛاو تہٕ دُنیا، کر تہٕ عملا۔ وُچھ تہٕ حٲصِل کیٛاہ چھے۔ رٕژ عمل چھے تَتہِ درکارو، یہِ چھُ دُنیا بے وفا۔ سُلہِ صُبحٲے یُس نیرِ، دَجہِ ڈورٮ۪ن چھُ سَگوان۔ تورٕ چھُس یِوان مُشکہِ ادفر، یہِ چھُ دُنیا بے وفا۔ کَتھ چھُکھ وُچھان یَتھ ٲنہٕ ڈَبَس؟ وَن ژٕ کَمیُک چھُے گُمان؟ خاکس سۭتۍ گژھِ یکسانو، یہِ چھُ دُنیا بے وفا۔ کم پہلوان آے یتھ سمسارس، تِم تہِ گٔے اتھٕ موٗران۔ کتھٕ کرنے تِم رِوانو، یہِ چھُ دُنیا بے وفا۔ ہا پانو کیٛاہ کرکھ تتہِ؟ ییٚتہِ آسہِ وٲحِد القہار۔ تتہِ سارنٕے آسہِ تھر تھرا، یہِ چھُ دُنیا بے وفا۔ ہتا رمضانو کر تہٕ حٲصِل، زٲنِس سۭتۍ کر زان۔ سٲرسٕے آیہِ ییٚتہِ ٲخٕر گٔژھی فانو، یہِ چھُ دُنیا بے وفا۔ السلام علیکم سامعیٖن، بہٕ چھُس تُہُنٛد میزبان محمد ادیب بٹ۔ بہٕ چھُس وقتہٕ فوقتہٕ تۄہہِ نِش حٲضِر سپدان، کینٛژھن صوٗفی بُزرگن سۭتۍ مُلاقات سپدان۔ تُہۍ تہِ چھِو بوزان تہٕ أسۍ تہِ چھِ بوزان۔ وۄنۍ کیٛاہ چھِ أسۍ آمٕتۍ سُلطان پوٗر پٹن، یُس ڈسٹرکٹ بارہمولہ چھُ۔ تہٕ اگر أسۍ بانڈی پورہ پٮ۪ٹھ یِمو أسۍ، بانڈی پورہ سُمبلہٕ پٮ۪ٹھ چھُ 8-10 کِلوٗمیٖٹر جناب اوٚتام۔ ؤلِو کَرو کَتھ یِمنٕے محمد رمضانَن سۭتۍ تہٕ یِہِنٛدِ زِندگی مُتعلِق پرٛژھو یِمَن سۭتۍ کَتھ باتھ۔ السلام علیکم باب۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ؟ تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ شُکُر خۄدایَس کُن۔ اچھا باب، گۄڈٕ ؤنۍتو تُہۍ اَسہِ پَنُن ناو۔ مےٚ چھُ ناو محمد رمضان گنایی۔ بہٕ چھُس روزان سُلطان پوٗر۔ سُلطان پوٗر۔ پٹن سُلطان پوٗر۔ اچھا، پٹن سُلطان۔ ڈسٹرکٹ بارہمولہ۔ ڈسٹرکٹ بارہمولہ۔ آ۔ اچھا، اچھا، تحصیٖلے؟ تحصیٖلے پٹن۔ تحصیٖلے تہِ پٹن۔ آ۔ ٹھیٖک چھُ۔ تہٕ اَسہِ کٔرۍتو تُہۍ ییٚمہِ کَتھِ ہِنٛز زان یاد، تۄہہِ رہبر کیٛاہ چھُ تۄہہِ حٲصِل کوٚرمُت تہٕ یَتھ عشقہٕ منزلَس منٛز کُس کارنامہٕ گوٚو یُس تُہۍ اَتھ منٛز ؤتھِو؟ بہٕ اوسُس موٚزوٗرۍ کران واریاہَس کالَس۔ اچھا۔ پَتہٕ گوٚو مےٚ شوق، بہٕ چھُس زامُت تہِ ییٚتی، اچھا۔ بَڑیومُت تہِ ییٚتی، ہمساین سۭتۍ تہِ، پرٛٮ۪تھ کٲنٛسہِ سۭتۍ ٹھیٖک پوٚکمُت۔ اچھا، اچھا۔ مےٚ چھُ رہبر احد صٲبِ سوپور۔ اچھا، احد صٲب سوپور۔ آ، مےٚ گوٚو تٔتھۍ سۭتۍ پَتہٕ زان واریاہ کٲلۍ۔ اچھا۔ پَتہٕ اوسُس بہٕ نَژان، مگر زان گٔے تٔمۍ سٕے سۭتۍ اَصلی۔ اچھا، مطلب نَژان کیٛاہ ٲسِو؟ بہٕ اوسُس منٛزٕ سارَن وایان، کیٛاہ تام گٮ۪وَن والٮ۪ن سۭتۍ۔ اچھا، گٮ۪وَن والٮ۪ن سۭتۍ، آ۔ گٮ۪وَن۔ اچھا، اچھا۔ مےٚ گوٚو پَتہٕ عشقَسٕے سۭتۍ۔ اچھا، یہِ عشق کَتھ عمرِ منٛز گوٚو تۄہہِ پٲدٕ؟ عشق گوٚو مےٚ تقریٖباً 15 وُہُر۔ 15 ؤرِش؟ آ۔ نِکاح اوسوٕ تَمہِ وِزِ کٔرِتھ؟ نہ، نِکاح اوس کَرنُے۔ اچھا، اچھا، نِکاح اوس کَرنُے۔ نِکاح اوس کَرنُے۔ تہٕ پَتہٕ گوٚو تُہۍ جِناب بیٚیہِ کٲنٛسہِ پیٖر صٲبَس نِش گوٚو تُہۍ؟ نہ، بہٕ گوٚوُس نہٕ بیٚیہِ کٲنٛسہِ نِش، گژھان اوسُس واریاہَن نِش، مگر گٮ۪ونہِ۔ اچھا، اچھا۔ اَمہِ خٲطرٕ نہٕ کینٛہہ۔ اچھا، اچھا، اچھا۔ محمد اسحاق اوس، رحمان صٲب اوس، قٲدر صٲب اوس، واریاہ صٲب۔ اچھا۔ مگر اَمہِ خٲطرٕ اوس نہٕ بہٕ گژھان کینٛہہ۔ اچھا، رہبر چھُو تۄہہِ احد بب۔ احد بب۔ آ۔ اچھا، احد بب چھُ فنہاسٕے منٛز؟ فنہاسٕے منٛز۔ فنہاسٕے۔ فنہاسٕے منٛز۔ تہٕ تیٚلہِ کۄس یٲریا کٔرنو تٔمۍ تہٕ؟ نظرِ عنایت۔ اچھا، نظرِ عنایت۔ نظرِ عنایت۔ اچھا۔ فقیٖر سُنٛد چھُ نظرِ عنایت سٮ۪ٹھاہ۔ اچھا، تۄہہِ پیوٚو تور تٔمِس نِش گژھُن؟ آ، بہٕ اوسُس گژھان، سُہ تہِ اوس یور پَتہٕ یِوان۔ اچھا، اچھا۔ اچھا، یہِ وَن تہٕ مےٚ، اگر تُہۍ اَتھ بَبَس سۭتۍ وۄتھان کران ٲسِو، تہٕ وٕنکیٚس چھُ تٔمۍ ییٚمہِ دُنیا نقل کوٚرمُت، سُہ چھُ پردَسٕے منٛز۔ تہٕ مےٚ ؤنۍتو تُہۍ اَکھ چیٖز، اگر تِم فناہَس سۭتۍ چھِ، تۄہہِ سۭتۍ کۄس کَتھا کٔر تِمو؟ تِمو کوٚر مےٚ سۭتۍ واریاہ کَتھٕ، وَتھ ہٲوٕن، کَتہِ کیٛاہ چھِ مٔنٛزلہٕ، کُس کیٛاہ چھُ کَڑُن، کَتھ مٔنٛزلَس سۭتۍ لاگَکھ، شریعت تہِ چھُ پالُن، طریٖقت تہِ چھُ، حقیٖقت تہِ چھُ، معرفت تہِ چھُ۔ اچھا۔ نہ، بیتبی ما، اگر حظ تِم بادام ٲسۍ فقیٖر، بادام، تَمہِ وِزِ ٲسیا تِم فناہَس منٛز گٔمٕتۍ، ییٚمہِ وِزِ تۄہہِ سَمکھیووٕ کِنہٕ نہ؟ فناہَس منٛز ٲسۍ تِم گٔمٕتۍ۔ فنا، کَتھ نَے تِم کٲنٛسہِ سۭتۍ ٲسۍ کران؟ مےٚ سۭتۍ اوس کران۔ اچھا، تۄہہِ سۭتۍ ٲسِو کران؟ کُنہِ ساتہٕ، آ۔ تۄہہِ چھو بس دستِ بیعت تِمن سۭتۍ کٔرمٕژ؟ دستِ بیعت کٔرمٕژ۔ اچھا، دستِ بیعت۔ اچھا، کۭتِس ٹایمَس روٗدِو تُہۍ اور گژھان؟ 50 ؤری۔ 50 ؤری؟ 50 ؤری۔ اچھا، یہِ ؤنۍ تو مےٚ تُہۍ، یہِ اَسہِ چھُ بوٗزمُت تُہۍ چھِو شٲعری تہِ کران، یہِ غزل کَمہِ، کر آیو تۄہہِ؟ غزل آیہِ مےٚ تٔتی تٔمۍ سٕنٛدِ حیٲتی منٛز۔ اچھا، تُہٕنٛدِ حیٲتی۔ آ۔ یاد ما چھُو کۄس غزل چھِ آمٕژ؟ نہ، وٕنکیٚنَس چھُنہٕ تیوٗت تہِ یاد کینٛہہ۔ اچھا، وۄنۍ اَکھ اوس یاد، مگر سُہ تہِ گوٚو مٔشِتھٕے پَتہٕ۔ اچھا، مشرف کیٛازِ گژھان؟ یہِ چھُ پٔتِم گژھان مٔشِتھ، نوٚو نوٚو یِوان، آسہِ گژھان پٔتِم، اچھا، پَتھ کُنُے۔ وقتُک تقاضہٕ۔ وقت۔ کۭتیٛاہ وٕہٕرۍ چھِو تُہۍ وٕنکیٚنَس؟ بہٕ چھُس وٕنکیٚنَس 75 وُہُر۔ اچھا، 75 وُہُر۔ وقتُک تقاضہٕ۔ اچھا، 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 75۔ اچھا، تہٕ وۄنۍ چھُو نہٕ تۄہہِ پننہِ شٲعری منٛز کانٛہہ شعرا یاد؟ نہ، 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 وٕنکیٚنَس چھُم یاد، مگر اَڈلیُکُے، اَڈلیُکُے۔ اَدٕ کینٛہہ چھُنہٕ، کینٛژھا سامعیٖن بوزَن، جناب محترم، اوٚڑُے گژھِ یاد۔ اوٚڑُے، پَتہٕ ژٕ ووٚن۔ ہاں۔ اچھا باب، مےٚ ؤنۍ تو یہِ، یُس یہِ صوٗفیتُک سفر چھُ، یہِ کیُتھ منزلہ چھُ؟ بَڑٕ میوٗٹھ۔ اچھا، بَڑٕ میوٗٹھ۔ بَڑٕ میوٗٹھ منزلہ۔ سختیا وختیا کینٛژھا وَنان؟ یِوان سختی تہِ، مگر بَڑٕ میوٗٹھ۔ کانٛہہ پیٖر ژھانٛڈان، یہِ تھاو تہٕ یہِ یَلہٕ ژٕ۔ آ، یہِ چھُ یَلَے۔ کانٛہہ پیٖر ژھانٛڈان جِن۔ آ۔ صوٗفیت وٲلِس آسان سٲلِم حٲضِر۔ ہوا۔ آ، ہواہَس منٛز۔ آ۔ تٔمِس نہٕ ضروٗرت نہ جِنَن ہُنٛد، آ، نہ دٮ۪وَن ہُنٛد، نہ کٲنٛسہِ ہُنٛد۔ کیٛازِ؟ صوٗفیت وٲلِس آسان، آ، دیٖدن عیان۔ اچھا۔ برونٛہہ کَنہِ۔ صوٗفیت وول چھُ مہراج۔ آ۔ صوٗفیت وول چھُ، آ، مہراج۔ آ۔ کیٛازِ؟ یُس در راہِ نبی لار زوٗل گار پَنُن یار۔ آ۔ ساقی سونُے سردار زوٗل گار پَنُن یار۔ رٲضۍ گٔژھِو پانہٕ مۄختار، چھی سُہ آز درکار۔ نبی چھُ پیشِ پروردگار زوٗل گار پَنُن یار۔ أمۍ رۄبَس سۭتۍ کلام آسہِ کوٚرمُت، تٔمِس کَتھ چھُ جِن ضوٚرَتھ؟ بے شک، بے شک، بے شک۔ اَہَن حظ، تٔمِس پیٖرَس کَتھ چھُ جِن ضوٚرَتھ؟ صحیح، صحیح۔ تٔمِس کَتھ چھُ بکار؟ بے شک۔ صوٗفیت وٲلِس چھُ سٲلِم پانسٕے دیٖدن عیان۔ کلمہٕ تمجید آسہِ پوٚرمُت کٲنٛسہِ پیٖرن، تٔمِس کَتھ چھُ جِن بکار، ییٚمۍ سُہ سوٚرمُت آسہِ کلمہٕ تمجید۔ کلمہٕ شہادت نہٕ أمۍ پٔرمٕژ آسہِ، تٔمِس کَتھ جِن بکار؟ صوٗفیت وٲلِس چھُ سٲلِم برونٛہہ کَنے۔ سۄچھ کرٛالٕے وَنان، ستھ شہر زٲنِتھ وَتھ لوٚگُم فنہَس۔ سۄے خبر چھَم فقیٖرَس۔ ہتا سۄچھ کرٛالو محرم سپَن تَتھ، سُے دود چھُم جِگرَس۔ تٔمِس ہے ستھ شہر چھِ سٲلِم پانسٕے نِش، جِن کَتھ ژھانٛڈِ تہٕ دٮ۪و کَتھ ژھانٛڈِ۔ وَن حظ۔ اچھا، یہِ چھُ دُنیٲیی لحاظن پٮ۪ٹھ چھِ جِن لگان ضوٚرَتھ دُنیاہَس۔ دُنیاہَس سۭتۍ چھُ کٲنٛسہِ دُنیٲیی لحاظ لگان کٲنٛسہِ جِن ضوٚرَتھ، سُہ چھُ کران تِمن چھُ کٲنٛسہِ سختی۔ تِمن سۄے کٲمٕے آسان۔ سُہ تِمن چھُ سُے کٲم آسان۔ صوٗفیت وٲلِس چھِ پنٕنۍ کٲم، أمِس چھُ عشقِ نبی۔ بے شک، صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ أمِس چھُ عشقِ نبی۔ عاشقن چھُ عشقُک طوٗفان۔ در مجاز چھکھ حقیٖقت۔ عشق أتی، حُسن گژھِ فان۔ کُلُّ مَنْ عَلَیْہَا فان۔ بے شک، بے شک۔ ألفہٕ منٛز میٖم گوٚو عیان، دال گٔے دلالت۔ واوٕ سۭتۍ گژھٮ۪س یکسان، کُلُّ مَنْ عَلَیْہَا فان۔ بے شک۔ یہِ ما چھُ غلط؟ نہ حظ، بے شک۔ ژۄن سۭتۍ ستھ چھِ ہم خان۔ ژۄن سۭتۍ ستھ چھِ ہم خان۔ مگر دۄن نِش چھِ امانت۔ ترٛیٚیہِ سۭتۍ گژھٮ۪س میزان، کُلُّ مَنْ عَلَیْہَا فان۔ لا تہٕ لا الہ الا اللہ زان۔ لا تہٕ الا اللہ زان۔ دٔگنیار گژھِ یکسان۔ کُلُّ مَنْ عَلَیْہَا۔ دٔگنیار چھُ تَتہِ ترٛاوُن۔ صوٗفیت وٲلِس چھُ سٲلِم برونٛہہ کَنہِ آسان دیٖدن۔ وُچھ، تَتہِ ما چھُ غلط؟ نہ حظ، بے شک، بے شک۔ شریعت طریٖقت شریعت، طریٖقت زان۔ حقیٖقت چھے صداقت۔ مگر مٲرۍ پتہٕ ؤنی رمضان۔ کُلُّ مَنْ عَلَیْہَا فَانٍ۔ اَتھ چھا کینٛہہ غلط؟ نہ حظ، اَتھ چھُنہٕ غلط کینٛہہ۔ صحیح۔ اگر آسہِ کُنہِ جایہِ صوفیتس منٛز پھیرٕ فرق، لطیف صٲبس وَنو، ہے، یَتھ ہسا چھِ یَتھ سیوٚد غلط۔ تَتہِ تہِ نیرِ نہٕ غلط کینٛہہ۔ أسۍ چھِ وَنان، کُن چھُ خۄداے؟ یہِ کٔمۍ وُچھ أچھو؟ یہِ چھُ قرآنٕے دَپان، کُن چھُ خۄداے؟ چھُنہ؟ قرآن چھُ وَنان، کُن چھُ خۄداے؟ مگر أسۍ ہٮ۪کو ؤنِتھ، کُنُے چھُ خۄداے۔ وحدہ لا شریک۔ نہ چھُس شریٖکٕے کانٛہہ، نہ چھُس نہ زاو کٲنٛسہِ تہٕ نہ زیٚیَس کٲنٛسہِ۔ مگر وۄنۍ وٕچھو أسۍ خۄداے کَتہِ چھُ۔ صوفیت وول وٕچھان، أسۍ وٕچھو خۄداے کَتہِ چھُ۔ تٔمِس یہِ کہِ یہِ کُل چھُ ییٚتہِ سُہ دٲن تھٔر، اَتھ دیُت خۄدایَن بہار۔ بے شک۔ اَتھ نیرَن مٮ۪وٕ تہِ، اَتھ درٛاو پَن تہِ، اَتھ نیرَن نَگہِ تہِ۔ مگر تَلہٕ چھُ شاہ موٗل تٔتی، کُن چھُ خۄداے، کُلُے چھُ اَصلی خۄداے۔ مگر یہِ گژھِ اَسہِ یُن۔ اچھا، یہِ کَتُن یی، اگر أسۍ خۄداے ساتھ چھُ کَرُن، یہِ خۄداے کَتُن یی اَتہِ؟ کَتسَن یی اَسہِ یہِ خۄدا صٲب اَتہِ؟ کَتہِ؟ خۄدا صٲب نہٕ یی یِتھ پٲٹھۍ، اگر یِتھ پٲٹھۍ یی نہٕ کٲنٛسے اَتھِ۔ اچھا، اچھا، اچھا۔ یہِ کَمہِ چیٖز یی اَتھِ خۄدا صٲب؟ خۄدا صٲب یی اَتھِ دِلَس۔ مطلب، کِتھ کٔنۍ، کَمہِ طریٖقہٕ یی دِلَس منٛز؟ ییٚلہِ کَمہِ طریٖقہٕ کلمس لا الہ الا اللہ محمد رسول اللہ، ییٚلہِ یِم بیان برابر آسنس، وٕچھ حظ، حٲج چھِ گژھان، تِم چھِ حجرِ اسودس بوسہٕ کران۔ خۄدا واتنٲیِن اَسہِ تہِ توٚتُے، پرٛٮ۪تھ کٲنٛسہِ۔ آمین۔ تِہنٛدے پاس اگر اَسہِ تہِ گژھٮ۪س کینٛہہ تہٕ توٚت أسۍ تہِ واتنٲیِن۔ اگر أسۍ سَدو پانہٕ، پنُن دِل، تَتھ چھُ اَڑ پاو وزن، دِلس تہِ چھُ اَڑ پاو وزن۔ وۄنۍ گژھٮ۪س نا خۄداے سَر تیٚلہِ ییٚتی پننہِ دِلہٕ منٛزٕے۔ مگر ییٚلہِ تَگٮ۪س۔ ییٚلہِ نہٕ میٲنۍ پٲٹھۍ توٚگسٕے، دَپہِ، ہے، وَلہٕ سا، بہٕ چھُس کُس تام۔ خۄداے تَگٮ۪س نا پہچانُن ییٚتی۔ ٹھیٖک چھُ۔ اچھا، بب، واتو أسۍ پوینٹس پٮ۪ٹھ۔ گۄڈٕنٮ۪تھ ؤنۍ تو تُہۍ مےٚ یہِ کَتھ، تۄہہِ چھُوا پانہٕ پوٚرمُت لیوٚکھمُت؟ نہ، بہٕ چھُس اَن پَڑھ۔ اَن پَڑھ۔ آ۔ اچھا، یُس تُہۍ شٲعری یِوان چھُ، یہِ کِتھ پٲٹھۍ چھِو تُہۍ پَتہٕ لیکھان تیٚلہِ؟ بہٕ چھُس نہٕ لیکھٲنی پانہٕ۔ لیکھان کُس چھُ؟ بہٕ اوسُس سوزان یہِ ہُمِس حمیٖدَس، اوسُس ییٚتہِ لیکھناوان، پَتہٕ اوسُس سوزان تٔمۍ سٕے اَتھِ۔ اچھا، کُس؟ عبدالحمیٖد بٔٹھۍ؟ بٔٹھۍ پوٗرۍ۔ یُس شِلوت چھُ روزان۔ یُس شِلوت چھُ روزان۔ اچھا، گٮ۪وَن وول سِنٛگر۔ آ۔ اچھا۔ سُے اوس زیادٕ پَہَن لیکھان، بہٕ اوسُس أمِس فون کران، بہٕ اوسُس تھاوان یورٕ فون چالوٗ، تٔمِس اوس گژھان تہٕ سُہ اوس لیکھان۔ اچھا، اچھا، اچھا۔ وۄنۍ گوٚو رٮ۪تھ کھنٛڈ تٔمِس۔ اچھا، اچھا۔ اکھ زٕ رٮ۪تھ لیکھنَسٕے۔ گوٚو، تَتھ چھُ حمیٖد صٲبٕے لیکھان۔ آ۔ عبدالحمیٖد بٔٹھۍ پوٗری، یُس شِلوت چھُ بسان۔ شِلوت چھُ بسان۔ وانگی پورہ۔ آ۔ سُے اوس، بہٕ اوسُس فون کران، ییٚتہِ اوس آسان چالوٗ، سُہ اوس لیکھان۔ اچھا، فونسٕے پٮ۪ٹھ؟ فونسٕے پٮ۪ٹھ۔ اچھا، اچھا، اچھا۔ تَتھ اوس نہٕ گژھان فرق کینٛہہ، مگر وٕنکیٚنَس چھُ وقت۔ وٕنکیٚس چھَنہٕ فرصت اورٕ یورٕ۔ نہ، اَکھ چھَنہٕ فرصت، بیٚیہِ چھُنہٕ بوزنَس منٛز، أسۍ چھِ وَنان، لطیف صٲب، وَننَس تہٕ دَپنَس منٛز فرق گژھان۔ فرق گژھان۔ آ۔ اگر کٲنٛسہِ وَنو، صوفیت کیٛاہ چھُ؟ یہِ کیُتھ مٔدُر چھُ، یہِ کیُتھ میوٗٹھ چھُ۔ مگر آز چھُ اَتھ بوزنَس لایق حال کانٛہہ۔ یہِ صوفیت، کٲنٛسہِ وَنو، صوفیتٕچ لایق کیٛاہ چھِ؟ کہِ اَصلی۔ أسۍ چھِ وَنان، صوفیت چھُ باجَر، رباب، تار، نہ۔ اَصلی صوفیت چھُ۔ تی زاننہٕ خٲطرٕ چھِ أسۍ تۄہہِ نِش آمٕتۍ، صوفیت چھا تہٕ چھا کیٛاہ؟ صوفیت چھُ اَصلی ہُہ ستار۔ ستار۔ سُہ بیٚیہِ چھُ سنتور۔ سنتور۔ اچھا۔ اَصلی صوفیت چھِ، تِم چھِ 16 تار۔ اچھا۔ کٔژ؟ 16۔ 16، 16، 16 کٔژ گٔے؟ 32۔ 32۔ اَصلی صوفیت چھُ سُے۔ اچھا۔ صوفیت چھُ۔ سُہ واتنایس مٔنٛزلَس۔ اچھا۔ سُہ صوفیت واتنایس مٔنٛزلَس۔ یہِ صوفیت چھُ، یہِ چھُ عالمُک۔ اچھا۔ اَصلی ہُہ سُہ صوفیت چھُ حساب۔ مطلب، یَتھ الف، بے، تے، پے۔ ییٚلہِ الف، بے، تے۔ ییٚلہِ یِم سَرو نا، الف تہٕ بے کیٛاہ چھُ؟ پَتہٕ گوٚو تے۔ پَتہٕ گوٚو بے۔ بے یُک مطلب چھُ، بیٚیہِ سۭتۍ ییٚلہِ صوفیت وول گژھان چھُ، تٔمِس پَتہٕ کَنہِ لایہِ تہٕ تٔمِس کینٛہہ تہِ کَر تہٕ تٔمِس چھُ گۄڈٕ وٕچھُن بیٚیَس منٛز، مےٚ ما چھُ کانٛہہ رِشتہٕ دار۔ بے ادبی معاف، بے ادبی۔ تۄہہِ ووٚنوُ الف بے تے۔ آ۔ یہِ الف، أتی کٔرۍتو صوفیت، یہِ الف کیٛاہ چھُ؟ الف گوٚو اللہ۔ الف گوٚو اللہ، اچھا۔ آ۔ اچھا، بے؟ بے گوٚو محمد۔ بے گوٚو محمد۔ تے گوٚو چھُ۔ تے گوٚو چھُ۔ چھُ۔ اچھا، اچھا، اچھا۔ لا سۭتۍ چھُنہٕ کِہیٖنۍ۔ اچھا، اچھا۔ اگر لہٕے یوت پَرو، تیٚلہِ چھُنہٕ کِہیٖنۍ۔ الا اللہ سۭتۍ چھُ۔ مگر بے یُک معنی گوٚو، وٕچھ، بے یَس پَتہٕ چھُ وٕچھُن گۄڈٕ پَنُن ہمسا، پَنُن رِشتہٕ دار ما آسٮ۪س کانٛہہ۔ بیٚیِس منٛز ما آسٮ۪س پَنُن رِشتہٕ دار پیوٚمُت۔ پَتہٕ ییٚلہِ نہٕ رِشتہٕ دار آسٮ۪س کانٛہہ، تیٚلہِ چھُ وٕچھُن ہمساے۔ مگر أسۍ چھِنہٕ بیٚیِس لایق گژھان حٲصِل کینٛہہ۔ بیٚیہِ پَتہٕ لَتہٕ مُڑکٲے تَنَس، مگر تٔمۍ چھُ آسان تَتہِ کوٚرمُت۔ کاف چھُ ہیٚرِ تہِ، کاف چھُ بۄنہٕ تہِ۔ کاف گوٚو کافٕے۔ مگر أسۍ چھِنہٕ تَتھ واتان، پنٛنِس صوفیتَس چھِنہٕ أسۍ دِوان پھیُر۔ یہِ چھُ بیتِ ما یہِ تُہُنٛد کلام روزُن موٗجوٗب، یہِ صوٗفیت کَتھ پوینٹَس پٮ۪ٹھ تہٕ کٔژَن چیٖزَن پٮ۪ٹھ چھِ گژھان تیار یہِ اِنسان، یہِ صوٗفیت؟ صوٗفیت؟ یہِ چھُ گژھان دۄن چیٖزَن پٮ۪ٹھ تیار۔ یہِ کَتھ کَتھ چھُ جِناب؟ یہِ کَتھ کَتھ پٮ۪ٹھ چھُ جِناب؟ ہُہ تہٕ اللہ۔ اچھا، ہُہ تہٕ اللہ۔ اللہ۔ اچھا، یہِ چھا صوٗفیت گوٚو ہُہ تہٕ اللہ؟ ہُہ تہٕ اللہ گوٚو، اَتہِ پٮ۪ٹھ گژھِ صوٗفیت شروٗع۔ اچھا۔ فنا۔ ییٚلہِ فناہَس منٛز گژھِ، گژھِ تیٚلہِ صوٗفیت۔ ییٚلہِ اَصٕل بَنہِ، تیٚلہِ گژھِ صوٗفیت شروٗع ہُتہِ پٮ۪ٹھ۔ اچھا۔ ییٚلہِ پیٖر وَنٮ۪س کانٛہہ کَتھ، سُہ دِیَس کانٛہہ کَتھ، پَتہٕ پَرِ یورٕ یہِ بسم اللہ الرحمن الرحیم، اَدٕ گژھِ صوٗفیت تیار، نَتہٕ گژھِ نہٕ صوٗفیت کِہیٖنۍ۔ گوٚو تُہُنٛد مقصد چھُ، صوٗفیت چھِ دۄن چیٖزَن پٮ۪ٹھ تیار گژھان۔ یہِ چھُ کھسُن چھا تہٕ وَسُن چھا؟ وَسُن چھا۔ تہٕ مگر سُہ ذِکرِ سۭتۍ چھُ گژھان۔ سُہ گوٚو فنا تہِ۔ بیتِ ما، سُہ چھُنہ ذِکرِ سۭتۍ گژھان، کھسُن چھا تہٕ یُس اللہ تہٕ ہُہ چھُ ذِکرِ سۭتۍ۔ ذِکرِ سۭتۍ، تیٚلہِ اللہ ہُہ تہٕ تیٚلہِ چھا ذِکرِ سۭتۍ صوٗفیت گژھان کھڑا؟ اَدٕ کَمہِ سۭتۍ گژھٮ۪س؟ اچھا، اچھا۔ وٕچھ حظ، بہٕ اَتھ وَنَے نا بہٕ۔ سلطانیت گٔے فِکر مٲیِل ذِکر اذکار۔ گٔے زٕ۔ چھِنہ؟ اچھا، گٔے زٕ۔ کار والٮ۪ن ہُنٛد چھُ کار۔ گٔے ترٛےٚ۔ نظمِ منصوٗر۔ ییٚلہِ فِکر مٲیِل آسٮ۪س، ذِکر آسٮ۪س اذکار، تیٚلہِ گژھٮ۪س ہُہ تہِ صحیح، یہِ تہِ صحیح، تیٚلہِ چھُس نظمِ منصوٗر دِلسٕے۔ اگر نہٕ یہِ آسٮ۪س، تیٚلہِ چھُس نہٕ کِہیٖنۍ۔ گٔے نا تیٚلہِ آسان چھِ ژورَن چیٖزَن پٮ۪ٹھ کھڑا۔ چلو، ژورَن۔ نہ، بیتِ ما تۄہہِ ووٚنوُ وٕنی دۄن پٮ۪ٹھ۔ دۄیے پٮ۪ٹھ گژھان چھُنہ شروٗع۔ مےٚ ووٚن نا، دۄیے پٮ۪ٹھ چھُ گژھان شروٗع۔ بنی آدم، بیتِ ما، اگر بنی آدم آو ژورو چیٖزو سۭتۍ ٲڈرُن، ژورو چیٖزو سۭتۍ ٲڈرُن۔ ژوروٕے سۭتۍ سٹارٹ گژھان، پتہٕ چھُ پانٛژھ تک شےٚ گژھان۔ تیٚلہِ چھُنہ ستو سۭتۍ۔ بیتِ ما، نہ، بہٕ چھُس وَنان یہِ کَتھ۔ اَدٕ کٔرِو ستنٕے ہٕنٛز زان کیٛاہ۔ وٕچھ حظ۔ واو، اَکھ، آب، زٕ، کھا، ترٛےٚ۔ بیٚیہِ کیٛاہ چھُس؟ نار۔ نار۔ گٔے ژور۔ ژور۔ یِم ژورو چیٖزن منٛز گوٚو اِنسان کھڑا۔ چھُنہٕ؟ مگر پتہٕ چھِ یِمو ژورو چیٖزو منٛز ژارُن، ستھ چھِس نا پانسٕے نِش۔ اچھا، اچھا، اچھا۔ یِم ستھ ضرب چھِس نا پانسٕے نِش یِوان۔ اچھا۔ گۄڈٕ چھُ ژوروٕے پٮ۪ٹھ گژھان سٹارٹ۔ ٹھیٖک چھُ۔ مگر ییٚلہِ ہُم ذِکرِ اذکار آسٮ۪س، نظمِ منصوٗر آسٮ۪س سۭتۍ، تیٚلہِ چھُ گژھان سٲلِم سٹارٹ۔ گٔے نا فِلحال یِم ژور اَژان۔ ژور۔ اَژان کٔرِو تُہۍ ژور کھڑا۔ ژور۔ کٔرِو ژوروٕے سۭتۍ، بہٕ تہِ چھُس وَنان ژورو سۭتۍ، مگر اَصلی چھُ گژھان گۄڈٕ دۄیوٕے سۭتۍ۔ ہُہ تہٕ اللہ سۭتی گژھِ نا سٲلِم سٹارٹ۔ گژھِ گۄڈٕ، بے شک، بے شک۔ ییٚلہِ گۄڈٕ بنی آدم اوٚنُکھ، سُہ اوٚنُکھ ژورو چیٖزو ژورو سۭتۍ۔ تَمہِ پَتہٕ تٔمِس منٛز چھُو تُہۍ پانہٕ زانان کیٛاہ روح ترٛووکھا، کیٛاہ ترٛووکھا، تہٕ سُہ چھُ۔ تٔمِس چھُنہ روحَس چھُنہٕ دَپان، نہ چھُس وٲران، نہ چھُس ٹھیکان، نہ چھُس آباد، نہ چھُس وٲران، نہ چھُس بَٹہٕ، نہ چھُس ہیوٚن تہٕ نہ چھُس مُسلمان۔ چھُنہ؟ بے شک، بے شک۔ روحَس چھِ سِتھ۔ روحَس ما چھُ؟ روحَس نہٕ کھیوٚن تہٕ چیوٚنُے، نہٕ گنٛڈُن، نہ چھُس ووٚنُے۔ سُلَس چھا بَس ووٚنُے، مگر سٮ۪ٹھاہ نفسَس چھُ بیزار۔ اچھا۔ تیٚلہِ چھُ نفسَسٕے بیزار۔ اچھا، اچھا، اچھا۔ اچھا، یِم نفس کِتھ پٲٹھۍ کَرہوکھ أسۍ قابوٗ؟ نفس چھُ پانَس اَتھِ قابوٗ کَرٕنۍ۔ وۄنۍ کٕمَن طریٖقَن منٛز ہٮ۪کو کٔرِتھ؟ کٕمو، سُہ گوٚژھ رہبرَس سۭتۍ زان کَرٕنۍ، سُہ ہیٚکٮ۪س نفس کنٹرول کٔرِتھ۔ اچھا، اچھا۔ باقٕے ہیٚکٮ۪س نہٕ کٕہٕنۍ کٔرِتھ کنٹرول۔ گوٚو، یہِ چھُ جناب رہبرَس وٕچھ حظ، ضروٗری۔ ژٕ پَرَکھ غزل زٕ۔ ہاں۔ ژٕ پَرَکھ غزل زٕ۔ ژٕ پَرَکھ غزل ترٛےٚ۔ ژےٚ آسنے پَنٕنۍ کلام خۄدایَن دِتمٕتۍ۔ یہِ تٔمۍ دیُت مےٚ یہِ توٚبرُک۔ اَہَن حظ، ییٚلہِ مےٚ رہبرَس سۭتۍ اَتھٕ واس آسہِ۔ ییٚلہِ رہبرَس سۭتۍ اَتھٕ واس اوس، تیٚلہِ بَنے یِم ژور۔ ژورَن چیٖزَن ہٕنٛز تہِ کٔرنَے زان، پانٛژَن ہٕنٛز تہِ کٔرنَے زان، شٮ۪ن ہٕنٛز تہِ کٔرنَے زان، سَتَن ہٕنٛز تہِ کٔرنَے زان۔ کَمہِ سۭتۍ؟ ییٚلہِ ہُمِس سۭتۍ ٹھِکان اوس۔ ییٚلہِ نہٕ بے پیٖرٕے آسہِ کانٛہہ، تہٕ تٔمِس کُس ٹھِکان آسہِ؟ گوٚو، یہِ چھُ پیٖر چھُ ضروٗری فرض کَرُن۔ آ، پیٖر چھُ فرض کَرُن۔ پیٖر چھُ فرض۔ پیٖر گوٚو جناب رسوٗلِ خۄدایَس۔ صلی اللہ علیہ وسلم۔ صحرا آیہِ تٔمِس تہِ کرنہٕ۔ دود چھُ چلان پرٛٮ۪تھ کٲنٛسہِ۔ دود چھُ پرٛٮ۪تھ کٲنٛسہِ چلان۔ تٔمِس تہِ آیہِ سحر کرنہٕ۔ مگر سحرن چھُ صوفیتس نِش دوا۔ سحرن چھُ صوفیتس نِش۔ ژٕ پرکھ صُبحس غزل اکھ، سحرن گژھِ سوٗر۔ غزلہٕ اَکہِ سۭتۍ گژھِ، کیٛازِ ژٕ آسکھ بۄن کُن وٕچھان، ژٕ لیکھکھ غزل، لا الہ الا اللہ یُس سر کرِ سُہ نو مرِ زانٛہہ، محمد رسول اللہ دِلہٕ جانٕے یُس پرِ سُہ نو مرِ زانٛہہ۔ اگر ییٚلہِ ژٕ یہِ سٲلِم پرکھ، تہٕ پتہٕ لایکھ أمِس سحر، ییٚمِس کوٚرمُت آسٮ۪کھ تٔمِس پھوٚکھ، بہٕ وٕچھِ تٔمِس گژھِ نا فرق۔ ییٚلہِ ژےٚ دیٖدُن چھُ سٲلِم أتی، برونٛہہ کنہِ أتی نبی آسان چھُ أتی۔ حیٲتی چھُ، تا دورِ حیٲتی۔ اچھا باب، ٹھیٖک چھُ۔ تۄہہِ پرٛژھوٕ اَصٕل کَتھ۔ یہِ حیٲتی کیٛاہ چھُ؟ حیٲتی چھُ یِتھ پٲٹھۍ کَتہِ یی اَتھِ کٲنٛسہِ۔ اچھا، اچھا۔ حیٲتی کِتھ پٲٹھۍ یی اَتھِ؟ اَہَن حظ، تی چھُنہ، أسۍ آے حیٲتی پنٕنۍ ہُتہِ کھوٚت آفتاب چھُ حیات، کھسہِ زوٗن چھُ حیات، کھسان تارک چھُ حیات۔ اَہَن حظ، اَتھ تہِ چھُنہ کٲم، صُبحٲے چھُ کھسان آفتاب، شامَن چھُنہ لوسان۔ شامَن چھُنہ لوسان، ہاں۔ کھسہِ پَتہٕ زوٗن۔ اچھا، اچھا۔ گٔے نا حیٲتی۔ ہاں۔ حیٲتی چھِ چالوٗ، اچھا۔ حیٲتی چھَنہٕ بِہِتھ۔ ٹھیٖک چھُ، یہِ حیات کیٛاہ چھُ؟ ہاں؟ حیات کیٛاہ چھُ؟ مےٚ چھُنہٕ پتہ حیات کیٛاہ چھُ۔ اَہَن حظ، تۄہہِ حظ ؤنِو، حیات چھُ کیٛاہ اَصلی؟ حیات چھُ، مےٚ چھُ جناب رسول خدا حیات۔ صلی اللہ۔ مےٚ نِش چھُ حیات۔ چھُ، بے شک، بے شک۔ مےٚ نِش چھُ حیات۔ تہٕ یہِ اکھ طٲلب کِتھ پٲٹھۍ بنہِ حیات، اگر أمِس یہِ مُرشِدس سۭتۍ وَتہِ کرِ؟ یہِ گوٚو أمِس چھا یہِ حیات یہِ مُرشِدٕے تھاوان یِمو سۄکھنو سۭتی؟ سۄکھنو سۭتۍ، لفظو سۭتۍ۔ اچھا، اچھا۔ پرٛٮ۪تھ کُنہِ طرفہٕ پھِرِ رہبرٕے واپس۔ اگر کٲنٛسہِ وَنو، دَپوس، "نیرسا ژٕ کر ژوٗر۔" ہاں؟ ژٕ کر ژوٗر، ژٕ چےٚ شراب تہِ، ژٕ چےٚ چرس تہِ، ژٕ کر سٲلِم کینٛہہ۔ مگر شامَس وَن پوٚز۔ سُہ نیرِ ژوٗر کرنہِ، سُہ پھِرِ واپس۔ تَتہِ چھُ شامَس پوٚز وَنُن۔ وۄنۍ کُس پھِرٮ۪س واپس؟ رہبرٕے پھِرٮ۪س واپس۔ زبردست۔ باقٕے ہیٚیَس نہٕ کانٛہہ پھِرٮ۪س واپس۔ مول موج تہِ پھِرٮ۪س نہٕ واپس کینٛہہ، رہبر پھِرٮ۪س واپس۔ اچھا، اچھا، اچھا۔ رہبرس سۭتۍ چھَنہٕ آسان زان گٔمٕژ۔ کۭتیٛاہ حق چھِ أمِس طٲلبَس أمِس رہبرَس پٮ۪ٹھ آسان تہٕ رہبر سٕنٛدۍ حق کۭتیٛاہ چھِ طٲلبَس پٮ۪ٹھ؟ تَتہِ چھُنہٕ شُمارٕے۔ اچھا، اچھا۔ تیٚلہِ وَسٮ۪س نہٕ نَکھَے۔ اچھا، اچھا۔ تیٚلہِ وَسٮ۪س نہٕ نَکھَے۔ اچھا، یِمَن طٲلبَن کیٛاہ چھُو تُہۍ یہِ اذکار وذکار دِوان کِنہٕ ڈایریکٹَے کَتھ؟ گۄڈٕ وَن تہٕ حظ مےٚ، طٲلبَن دِمہٕ ہاو کَتھ۔ اَتھ روز طٲلبو ما روز پَتھ، گَتھ کَر پَننی آستانَے۔ آز چھِ نہٕ مےٚ گژھان نظرِ منٛز، لَچھو منٛز آسہِ کانٛہہ کَتھِ لایق۔ کیٛازِ ہُہ چھُنہٕ ژھانٛڈان۔ اچھا، وارٕ کارٕ تۄہہِ چھُو پانَس طٲلب کینٛہہ؟ تۄہہِ چھُو وارٕ کارٕ پانَس؟ طٲلب اوس واریاہ پَیہِ دِنۍ لایق۔ اچھا، اچھا، اچھا۔ مگر کَتھ کَتھ جایہِ چھُ لگ بگ؟ شہرَس منٛز چھِ، اسلام آبادَس منٛز چھِ، واریاہَن جایَن چھِ، مگر طٲلب نہٕ کانٛہہ۔ اچھا۔ آ۔ اچھا۔ ژھوٚٹ نہٕ۔ کیٛازِ اَتھ لایق چھُنہ کٕہٕنۍ؟ اگر تۄہہِ طٲلب، اگر دَستہِ بایہِ تۄہہِ سۭتۍ طٲلبو کٔر، اچھا۔ تۄہہِ چھُنہ وٲتمٕتۍ مُقامَس کٕہٕنۍ طٲلب؟ نہ، تَران نہٕ کانٛہہ۔ اچھا۔ پوٚتُس یِوان واپس۔ اچھا، واپس یِوان۔ وۄنۍ کیٛاہ چھُو طٲلب پانَس کَران؟ وٕنکیٚن چھُ فِلحال اَکھ تھوٚومُت مےٚ حیات، سُہ گوٚو ہِلال پٔنڈِت۔ صبا پوٗر۔ صبا پوٗر۔ تٔمِس دِژمٕژ گٔر شیٖرِتھ۔ اچھا، گٔر چھو تۄہہِ تٔمِس آ، کٔرمٕژ؟ گٔر کٔرمٕژ تٔمِس حوالہٕ۔ حوالہٕ، اچھا۔ مگر فِلحال چھُ بِہِتھ۔ اچھا، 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 اچھا۔ نہ، تہٕ ٲسۍ واریاہ۔ اچھا، پانہٕ چھُو تُہۍ آسان گری آز کل؟ آز چھُو دورس وورس نیران؟ آز چھُس بہٕ گرے آسان۔ اچھا، صحتُک کٲشِر پٲٹھۍ؟ صحتُک تہِ آو، اکھ رژھِ ہنا صحتُک تہِ، بیٚیہِ روٗدۍ نہٕ لُکھ تہِ تَتھ لایق کینٛہہ۔ اچھا، اچھا، اچھا۔ کَتھ لایق؟ اَتھ لایق روٗدۍ نہٕ لُکھ تہِ کینٛہہ۔ پَتہٕ چھِ دِوان نیٚبٕرۍ کِنۍ پامہٕ۔ دَپان، ہے، یِم چھِ درٛامٕتۍ بیٚچھنہِ۔ بیٚچھنَس تہِ گژھِ آسُن کینٛہہ وٕچھمُت، مےٚ کھَلہٕ پَتہٕ کھَلہٕ پھیرٕنۍ، کینٛہہ بَستہِ ہٮ۪تھ۔ نال تِمَن بَستہٕ آسان نٲلۍ، پَتہٕ پھیران کھَلہٕ پَتہٕ کھَلہٕ۔ یَپٲرۍ گٔے وَنان فِکرٕ۔ مگر یَپٲرۍ چھِ پھیران کھَلہٕ پَتہٕ کھَلہٕ بَستہٕ ہٮ۪تھ۔ تہِ چھُس نہٕ بہٕ کَران کینٛہہ۔ ییٚلہِ یی کانٛہہ پننہِ شوقہٕ، تیٚلہِ گژھس ژیٖرۍ شامَس بٲگۍ۔ اچھا۔ باقٕے نہٕ کینٛہہ۔ اچھا، یَتھ چھُ تۄہہِ نِش لُکھ یِوان فیض یاب گژھان، ترٛیش توٚبرُک تُہُنٛد چَلان، آ۔ فیض یاب، بٔلِتھ نیران اِنشاء اللہ۔ اِنشاء اللہ رحمان، بٔلِتھٕے نیران۔ بٔلِتھ نیران۔ آ۔ کَتہِ پٮ۪ٹھ چھِ لُکھ یِوان لگ بگ؟ تمام جایَن پٮ۪ٹھ۔ اچھا، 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 اچھا۔ تمام۔ یَس قٕسمَتَس آسہِ سُہ یی۔ اچھا، اچھا، اچھا۔ یہِ گٲنٛٹَس چھَم نہٕ وار تھٲومٕژ کینٛہہ۔ پیٖرَن ہٕنٛدۍ پٲٹھۍ آتھوار یا کانٛہہ وار۔ سارے وار گٔنٛڈتھٕے۔ آ، سارے وار گٔنٛڈتھٕے۔ ییٚمہِ ساتہٕ یی، ترٛیش دامو، ویش دامو، یہِ خۄدایَس کَرُن آسہِ، تہِ چھُ کَرُن پوٚتُے۔ اچھا، اَتھ شریعت، طریٖقت، حقیٖقت تہٕ معرفت، اَتھ پٮ۪ٹھ ترٛٲیتو بیٚیہِ اَکہِ لَٹہِ روشنی تُہۍ۔ کیٛاہ؟ اَتھ چھِ شریعت، طریٖقت، حقیٖقت تہٕ معرفت۔ شریعتس پٮ۪ٹھ ترٛٲوتو، شریعت چھِ اَسہِ پہلوان، شریعت چھِ اَسہِ وۄنۍ، اَتھ پٮ۪ٹھ ترٛٲوتو تھوڑا، ؤنۍتو کینٛژھا، یُتھ سٲنۍ سامعیٖن تہِ بوزن۔ شریعت چھُ قرآن تٕرٛہ صفت، اَتھ ما کَرِ اِنکار؟ نہ حظ۔ وۄنۍ چھُ مولوی صٲب کھسان ممبرس پٮ۪ٹھ، سُہ پَران شریعت۔ بیشتر۔ قرآن۔ بیشتر۔ سُہ پَران حدیث، تٔمِس آسان کِتابہِ منٛز حدیث۔ أکِس صوفیت وٲلِس، تٔمِس آسان سٲلِم برونٛہہ کَنہِ۔ اچھا۔ صوفیت وٲلِس آسان سٲلِم برونٛہہ کَنہِ۔ مگر اَتھ ما پَزٮ۪س وَنُن کُنہِ ساتہٕ، مولوی صٲب پَرِ، "انا اعطیناک الکوثر فصل لربک وانحر ان شانئک ہو الابتر"۔ مگر یہِ ابتر چھُنہٕ پتہ مولوی صٲبَس تہِ، یہِ ابتر کیٛازِ چھِ وَنان أمِس؟ تی چھُ اَسہِ بوزُن۔ ابتر کیٛازِ چھِ لیکھان پٔتِس؟ مگر ہۄپٲرۍ کِنۍ وَنان چھِ سٲلِم، حوضِ کوثرٕچ ترٛیش تہِ چاوَتھ، پرٛٮ۪تھ کینٛہہ کَرَے۔ مگر ابتر کیٛازِ چھُس لیکھان؟ ابتر چھُس اَمہِ موٗجوٗب لیکھان، أمِس چھُنہٕ آسان اولاد کِہیٖنۍ، بَنیٛاو ابتر۔ یَس وۄنۍ 10 تہِ آسان اولاد، تٔمِس وٲژ نہٕ خدمت، تٔمِس چھِ لیکھان ابترٕے۔ اچھا۔ ابتر چھُس لیکھان تَوَے، نَتہٕ چھُس دَپان حوضِ کوثرٕچ ترٛیش تہِ دِمَے، تمام کینٛہہ چھُس تھاوان اَتھ منٛز، معرفت تہِ، شریعت تہِ چھُس نہ تھاوان، مگر اَمہِ کِنۍ چھُس وَنان یہِ ابتر۔ کیٛازِ چھُس لیکھان؟ أمِس چھُنہٕ اولاد کِہیٖنۍ، تَوَے چھُس لیکھان ابتر۔ مگر یَپٲرۍ کِنۍ چھُس دَپان سٲلِم تہِ۔ پَتہٕ لیکھان یہِ، دَپان ہے نہ سا، یہِ یِتھ پٲٹھۍ۔ اچھا۔ کیٛاہ؟ گوٚو یِتھ پٲٹھۍ۔ حسن شاہی رحمتہ اللہ علیہ لیکھان أکِس جایہِ، دَپان، بہٕ ہسا اوسُس أکِس جایہِ پَکان، ییٚلہِ ووتُس أکِس مٔنٛزلَس، اَتہِ ہسا بیوٗٹھُس دٔریاوَس پٮ۪ٹھ، مگر اَکھ وُچھُم أکِس اَنٛدَس کُن، یہِ وُچھُم زٔنۍ ہٮ۪تھ، یہِ وُچھُم زَنہِ ہُنٛد ژھوٚٹ تُلان تہٕ کھٮ۪وان پانَس، پَنُن ژھوٚٹ تُلان تہٕ آپران زَنہِ۔ حسن شاہی بصری لیکھان، بہٕ ہسا چھُس کِتابَن منٛز لیکھان، أمِس دِمو پھٲسۍ، یہِ کَرٕ بہٕ سنگسار۔ مگر بہٕ ہسا چھُس پرٛاران۔ اَپٲرۍ ہسا اوس اَتہِ دٔریاو مٔنٛزۍ ناو۔ اَتھ ناوِ منٛز ٲسۍ 10 نفر یہِ پھٔٹ۔ أمۍ ہسا کھٲلۍ یِم ناوٕ۔ یہِ چھُ مےٚ کران کرٛیکھ، ہے وَل سا، ژٕ کھالُن یہِ اَکھ۔ حسن شاہی بصری لیکھان، دَپان، بہٕ اوسُس تام دَپان، أمِس دِمہٕ بہٕ پھٲسۍ، أمِس کَرٕ بہٕ یِتھ پٲٹھۍ۔ یہِ کَرن بہٕ سنگسار، یہِ کیٛاہ مےٚ وَنان یہِ اَکھ کھالُن؟ أمے کھٲلۍ یِم، دوٚپمَس، ہے، یہِ کھالُن اَکھ، أمۍ کھول یہِ اَکھ تہِ۔ دوٚپمَس، وَن سا، ژےٚ کَمہِ برکت کھٲلِتھ؟ ژےٚ کِتھ پٲٹھۍ کھوٗلِتھ؟ دوٚپنَس، گۄڈٕ کھوٗلِم خۄدایہِ سٕنٛدِ تہٕ رسوٗلہٕ سٕنٛدِ برکت۔ مگر پَتہٕ ہسا چھُم حٲصِل پیٖر کوٚرمُت۔ پَتہٕ چھُم حٲصِل پیٖر کوٚرمُت۔ بیٚیہِ ہسا چھُم یہِ موت، بیٚیہِ کَرِ أمۍ سٕنٛدِ برکت۔ حسن شاہی بصری چھُ وَنان۔ اچھا، بیٚیہِ واتو أسۍ اوٚتُے۔ اَسہِ ووٚن شریعت۔ مےٚ تہِ ووٚن شریعت۔ مےٚ ووٚن شریعتس، شریعت چھا نٮ۪ماز پَرٕنۍ، نٮ۪ماز یٲژ پَرٕنۍ کِنہٕ شریعت چھِ اَمہِ مٔزیٖد؟ شریعت چھا؟ شریعت چھِ نٮ۪ماز تہِ، شریعتس منٛز چھُ وظیفہٕ تہِ، شریعتس منٛز چھِ تِم وظیفہٕ نوٚمُت اَتھِ چھُ کٲنٛسہِ یِوان۔ سلام من قول رب رحیم۔ یہِ تہِ چھُ پَران پیٖرن۔ حسبنا اللہ نعم الوکیل، یہِ تہِ چھُ پَران۔ یہِ مےٚ اوٚتام تہِ ووٚنمَے، بہٕ چھُس، بہٕ دِمہٕ تٔمِس گارنٹی، اگر کٲنٛسہِ پیٖرَس، اگر سَرِ، اگر تَس لایق زان کَرِ، سُہ پٔرِن خٲلی قل ہو اللہ احد اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ پَتہٕ ییٚلہِ سُہ کَمایہِ، مگر کٲنٛسہِ نِش ییٚلہِ گژھِ زان کَرِ، ہنٛگہٕ منٛگَے بہٕ تہِ پَرٕ پانَے تہٕ بہٕ تہِ واتہٕ توٚت، نہ، توٚت واتہِ نہٕ کِہیٖنۍ۔ ییٚلہِ کٲنٛسہِ نِش زان کَرِ، پَتہٕ لٲیِن سُہ أنِس پھۄکھ، اگر تٔمِس گاش آو نہٕ، بہٕ گوٚوُس ذِمہٕ وار۔ ماشاء اللہ۔ اچھا، وۄنۍ چھِ طریٖقت دوٚیِم پہلو۔ طریٖقت۔ طریٖقت۔ طریٖقت چھِ ژےٚ پانَس پَتہٕے، طریٖقت چھِ سُہ گوٚو تَتہِ گٔژھِتھ۔ اچھا۔ طریٖقت چھِ صحت خٲطرٕ۔ ہاں۔ طریٖقتس سۭتۍ واتہِ نہٕ کٕہٕنۍ۔ اچھا، اچھا۔ تیٚلہِ کیٛاہ کران ییٚلہِ طریٖقتس واتہِ نہٕ کٕہٕنۍ، تیٚلہِ کیٛاہ کران؟ کم؟ تیٚلہِ کیٛاہ کران صوٗفیت؟ کم؟ صوٗفیت وٲلۍ چھِ طریٖقتسٕے منٛز، مگر بہٕ چھُسے وَنان، نوٚمو منٛز واتہِ نہٕ طریٖقتس منٛز کانٛہہ۔ طریٖقت گوٚو طریٖقت۔ اچھا، یہِ حقیٖقت؟ ہاں؟ حقیٖقت۔ حقیٖقت چھُ پانسٕے اَندِ۔ سُہ چھُ رہبرٕے وَنان پَتہٕ حقیٖقت کیٛاہ چھِ تہٕ معرفت کیٛاہ چھِ۔ آ۔ کِنہٕ حقیٖقت چھِ یِوان دیٖدَن اَتھِ؟ ہاں؟ پیٖرٕ وٲلِس ہا یی دیٖدَن اَتھِ، ہُمِس کَتہِ یی اَتھِ؟ تی چھُس نا میٛٲنۍ کَتھ، یہِ گوٚو حقیٖقت چھِ یِوان دیٖدَن اَتھِ۔ تٔمِس ہا یی دیٖدَن اَتھِ، پیٖرٕ وٲلِس ہا یی دیٖدَن اَتھِ۔ تہٕ پَتہٕ چھَس معرفت چیٚنۍ۔ ہاں، معرفت، سُہ گژھِ چاوَن وول آسُن کانٛہہ۔ چَنہٕ وول دوٚپ، رحمت پرٛارنُے چھُ جان۔ ہاں؟ آ، تہٕ زَن گٔے یِم ژور پہاڑ۔ اچھا، وۄنۍ کَرو تۄہہِ رمضان صٲب کَتھ، یِم ستھ ضرب، یِم ستھ ضرب کیٛاہ حظ چھُ؟ مےٚ چھِ پَتہٕے ستھ ضرب۔ تۄہہِ کوٚروٕ نا وٕنی کوٚروٕ نا تۄہہِ کَتھ ستھ ضرب۔ مےٚ ووٚن ستھ ضرب کیٛاہ چھِ۔ ووٚن نا، تۄہہِ ؤنِو ستھ ضربٕے ییٚتہِ۔ ووٚنوٕ نہٕ کینٛہہ، کَتہِ نَس چھُ، کیٛاہ چھُ۔ کیٛاہ ستھ ضرب؟ ستھ ضرب، اَوا۔ مےٚ چھُنہٕ یاد روٗدمُت کینٛہہ ستھ۔ نہ، وٕنی ووٚنوٕ نا، وٕنی فرموو نا تۄہہِ۔ مےٚ ووٚن سُہ اوس چَمو أمِس سۄچھ کرٛالَس پٮ۪ٹھ۔ اچھا۔ بہٕ چھُس ستھ ضرب، مےٚ ووٚن سۄچھ کرٛالَس پٮ۪ٹھ۔ تہٕ توتہِ روشنی ترٛٲیتو اَتھ منٛز، ستھ ضرب کَتہِ نَس چھُ اِنسانَس؟ پانسٕے نِش چھُ نا ستھ ضرب۔ تی حظ، کَتہِ نَس چھُ؟ کَتہِ نَس چھُ؟ ییٚتہِ۔ اچھا۔ یہِ کیٛاہ؟ اچھا۔ یہِ کیٛاہ؟ یہِ کیٛاہ؟ اچھا، اچھا۔ کَن۔ ستھ، یِمَے ستھ گژھنَس اَتھِ یِنۍ۔ اچھا، یِم چھِ ستھ دروازٕ، ہاں؟ ستھ ضرب گٔے یِمَے؟ ستھ ضرب گٔے یِمَے۔ اچھا، رمضان صٲب، محمد صٲب کھارن چھُ فرمومُت، مسجد پننہِ کر سر خم۔ گۄڈٕ زالُس دارِ بر، ادٕ زالُس تھم۔ ہاں۔ بیٚیہِ کیٛاہ؟ یہِ کیٛاہ حظ فرمان آسان؟ گۄڈٕ چھُ صحیح پننہِ یِم نَرِ زنٛگہٕ دروازٕ، یہِ چھُ زالُن۔ اچھا۔ مسجدس پننُے پان۔ اچھا، اچھا۔ مسجد پننہِ کر سر خم، گۄڈٕ زالُس دارِ بر، ادٕ زالُس تھم۔ نار چھُ زٔمیٖنَس، عٲبِد خانَس، کعبہٕ بُت خانَس، مےٚ کوٚر اِنکار۔ ہاں۔ اصلی چھُس پننُے پان زالُن۔ اچھا، اچھا، اچھا۔ مسجد چھَس یِمَے۔ اچھا، اچھا۔ یہِ گوٚو، یِم چھِس پننہِ مسجد ہٕنٛز، یِم نَرِ زنٛگہٕ۔ زنٛگہٕ۔ آ، دروازٕ۔ دروازٕ۔ اچھا، سیوٚد۔ اچھا۔ گوٚو، یِمَے چھِ زالٕنۍ۔ یِمَے چھِ زالٕنۍ۔ کینٛژھا چھُ اَتھ غلط معنی نِوان۔ کینٛژھا چھِ نِوان غلط معنی، یِم ما چھِ ہُہ مسجد۔ گوٚو، سۄکھنَس چھُ واتُن۔ سۄکھنُن چھُنہ واتُن۔ سۄکھنُن چھُ واتُن۔ کانٛہہ سُہ وَنہِ نا سُہ غلط تہِ۔ ہاں۔ کَتھ أکہِ مےٚ ووٚنمُت اوٚتام، نہ چھُس ہیوٚنٛد نہٕ مُسلمان، نہ کعبہٕ تہٕ نہ بُت خان۔ ہاں۔ سُہ چھُ روح۔ اچھا۔ روحٕے، تٔمِس چھُنہٕ نہ کعبہٕ، نہ بُت خان، نہ کھیوٚن، نہ چیوٚن۔ مگر تٔمِس کیٛاہ چھُ؟ اچھا، یہِ بنی آدم اوس خۄدایَس اَنُن، أمِس کیٛاہ شوقا سپدیو تہٕ أمۍ اوٚن دُنیاہَس منٛز؟ کُس؟ بنی آدم۔ بنی آدم اوسُس اَنُن، مگر اَتھ لَگہِ ٹایم۔ اَتھ کَرو کُنہِ دۄہ ژٕ دۄہ تشریح۔ تھوڑا بہت توتہِ۔ بوز حظ گۄڈٕ، اَتھ لَگہِ ٹایم کِتھ پٲٹھۍ۔ ییٚمۍ سُہ بَنوو، سُہ پَتہٕ آوا در دُنیا۔ ییٚمہِ ساتہٕ حضرت آدم بَنووُکھ، سُہ آوا پَتہٕ در دُنیا بیٚیہِ۔ مگر جناب رسول خۄدا بَنوو نوٗرَس، سُہ آو برونٛٹھٕے۔ تَمہِ برونٛہہ پَتہٕ 1,24,000 ؤری ٲسۍ گٔمٕتۍ، مگر نوٗر اوس پیوٚمُت۔ نوٗر اوس پیوٚمُت۔ نَو پَتہٕ 1,24,000 ؤری۔ مگر تَمہِ برونٛٹھ ٲس کَتھ گٔمٕژ جناب رسول خۄدایَس سۭتۍ رۄبَس۔ یہِ کیٛاہ بہٕ اَنَے، کیٛاہ کَرَے، کیٛاہ نہٕ کَرَے۔ مگر اَتھ لَگہِ ٹایم، یہِ کَرو أسۍ کُنہِ ساتہٕ کَتھ۔ یِم نَو پَتہٕ 1,24,000، نَو پَتہٕ 1,24,000 ؤری ٲسۍ گٔمٕتۍ، نوٗر کَتہِ آو، عرش کَتہِ آو، فرش کَتہِ آو؟ گۄڈٕ اوس عرشَس تہٕ فرشَس کُن ہٮ۪نٕے، کوٚر نہٕ پٲدٕ نوٗرِ رسول خۄدایی۔ کٔرِن تَمہِ نوٗر نِش 13 نوٗر جُدا، چھِ 14یِم نوٗر شیخ ذوالجلال۔ آسہِ جہنمَس منٛز تیُتھ کۄہر۔ ناو تہٕ دَپان غضبانٕے، کران آسان اللہ اکبر، بے نمازِ آسان پٮ۪وان زَر۔ کرنکھ نار لاکھن، پھٕٹِتھ نیرِکھ زبان۔ مگر سُہ، یہِ چھُ اَسہِ پَتہٕ وٕچھُن کہِ یہِ مٔنٛزلہٕ کَتہِ چھُ۔ یہِ ما چھُ وَنان کانٛہہ، ہے، یہِ چھُ ممبرَس پٮ۪ٹھ کھسہِ سُہ وَنہِ یہِ دٔلیٖل۔ اچھا، اچھا۔ یہِ چھُ صوفیتَس یِوان اَتھِ۔ بیٚیہِ چھُ تی، یہِ چھُ زاننہٕ یِوان، موٗجوٗب چھُ اَسہِ آمُت۔ یہِ چھُ صوفیتَس یِوان اَتھِ، یہِ چھُنہٕ ہُتھ یِوان اَتھِ کینٛہہ۔ نہ، قرآن تہِ ہٲیِتھ چھُس دِوان۔ قرآن، مطلب، ہُہ ما چھُ سَنان، سُہ ما چھُ وَنان یہِ کَتھ؟ ممبرَس پٮ۪ٹھ ما وَنہِ سُہ یہِ؟ سُہ ما وَنہِ یہِ دٔلیٖل؟ یُس ژےٚ بہٕ وَنو، سُہ وَنہِ نہٕ یہِ کَتھ کینٛہہ۔ گوٚو، یہِ چھُ صوٗفی زانان۔ یہِ چھُ صوٗفیتٕے زانان۔ سُہ کر بنووُکھ، سُہ کر آو، تٔمِس کٔمۍ اوٚن آب، تٔمِس کٔمۍ ژٲر میٚژ، سُہ کٔژَن چیٖزَن، آدم کٔژَن چیٖزَن آو بناونہٕ، کَمہِ اِنسان بنووُن، أمِس کیٛاہ چھِ یہِ غم تہٕ پریشٲنی، یہِ آے تَمے ساتہٕ بناونہٕ، ییٚمہِ ساتہٕ حضرت آدم بنوو۔ اچھا۔ یہِ چھِ تَمے ساتہٕ آمُت سٲلِم بناونہٕ۔ پریشٲنی تہِ، غم تہِ، سٲلِم آمُت تَمے ساتہٕ اجازت دِنہٕ۔ اچھا، ٹھیٖک چھُ، ٹھیٖک۔ روحے ژایاو میٚژِ مٔرِس منٛز، سُہ کیٛازِ کوٚرُکھ واپس؟ نتہٕ تٔمِس لگیٛاو قرار، مگر وعدٕ بیان اوسُس کوٚرمُت۔ تَوَے کُنہِ ساتہٕ کَرو کَتھ، أتی چھُ۔ ٹھیٖک۔ اچھا، رمضان باب، تۄہہِ دوٚپوُ بُنیادِ آدم، اَتھ لَگہِ ٹایم۔ یہِ کَرو بیٚیہِ ساتہٕ۔ اِنشاء اللہ رحمان، اگر قٕسمَتَس اوس، بیٚیہِ ساتہٕ کَرو۔ یہِ کَتھ چھُ صحیح۔ اَسہِ تہِ چھُ وارٕ کارٕ بیٚیِس جایہِ گژھُن۔ تہٕ وۄنۍ کٔرۍتو سانہِ خٲطرٕ دُعا۔ خۄدا رسول کٔرِنَے پننُے چارٕ۔ آمین۔ چانہِ پاسہٕ مےٚ تہِ۔ آمین۔ پرٛٮ۪تھ کٲنٛسہِ مومِنَس، آمین۔ مُسلمانَس، یِم یَتھ صحبتَس منٛز چھِ، آمین۔ تِمَن کٔرِن خۄدا تہٕ رسول آباد۔ آمین۔ بیٚیہِ کٔرِنَکھ اَصلُک ہدایت۔ آمین۔ شرم تہٕ پردٕ رٔچھِن۔ أزکٮ۪ن کورِ مالٮ۪ن تہِ، کورٮ۪ن تہِ کٔرِن سورُے سامان۔ بیٚیہِ کیٛاہ اوس مشورٕ کَرُن؟ آمین۔ اَدٕ حظ، اَدٕ حظ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔